اے ابن مسلم، نورِ حق پھہلاو جہانس۔ اے ابن مسلم، نورِ حق پھہلاو جہانس۔ کرکھ کیٛاہ؟ پیغامِ محمد چھُ کیٛاہ، وتھ باو جہانس۔ پیغامِ محمد چھُ کیٛاہ، وتھ باو جہانس۔ ژےٚ چھُے سُہ پیغام دیُن کائنات، یُس پیغام ترٲوِتھ گوٚو چون، چانہِ تہٕ میانہِ دِلُک قرار محمد رسول اللہ۔ سُے پیغام چھُے ژےٚ کائناتس دیُن۔ ییٚلہِ ژٕ یہِ پیغام دِکھ، حالات کیٛاہ گژھن؟ ییٚلہِ ژٕ یہِ پیغام دِکھ، کپٲرۍ کپٲرۍ چھُ دیُن؟ مشرق تہٕ مغرب زٲنۍ راوُن، پھل صفحۂ اسلام۔ مشرق تہٕ مغرب زٲنۍ راوُن، پھل صفحۂ اسلام۔ یِم داغ اِزمن ہٕنٛدۍ بُتھِس نہناو جہانس۔ یِم داغ اِزمن ہٕنٛدۍ بُتھِس نہناو جہانس۔ ژےٚ چھے ذمہٕ دٲری عائد کٔرمٕژ، مےٚ نہٕ کینٛہہ۔ ژےٚ چھے ذمہٕ دٲری عائد کٔرمٕژ محمد رسول اللہ۔ ییٚلہِ ژٕ دعوت دِنہِ وۄتھکھ، حالات کیٛاہ گژھن؟ حالات کیٛاہ گژھن؟ کھوٗژۍ زِ نہٕ کینٛہہ۔ گژھِ بے شمارن موت کھۄتہٕ سخ یہِ طرزِ فکر چٲنۍ۔ گژھِ بے شمارن موت کھۄتہٕ سخ یہِ طرزِ فکر چٲنۍ۔ مگر ژٕ روٗزِ خۄش، خۄش روٗزِ۔ حٲکِم چھُ خۄدا اِنسانس، وۄتھ باو جہانس۔ حٲکِم چھُ خۄدا اِنسانس، وۄتھ باو جہانس۔ اوے کوٚر بخاری کہِ حوالہٕ بیان جناب محمد رسول اللہ۔ کیٛاہ فرموو؟ فرمووُکھ، اگر تُہنٛدِ ذٔریعہٕ اکوے انسان راہِ راستس پٮ۪ٹھ یی، اگر اکوے أکسٕے انسانس چانہِ ذٔریعہٕ کرِ ہدایت پروردگار، فرموو نبی اکرمن صلی اللہ علیہ وسلمن، خیر لک من حمر النعم۔ فرمووُکھ، سُرخ اوٗنٹو کھۄتہٕ دیُت بہتر قرار محمد رسول اللہ۔ فرمووُکھ، اگر اکوے چانہِ سۭتۍ راہِ راستس پٮ۪ٹھ یی، سُرخ اوٗنٹو کھۄتہٕ دیُت بہتر قرار محمد رسول اللہ۔ یہِ سُرخ اوٗنٹ کیٛاہ کوٚر بیان؟ عربس منٛز ٲس تمہِ ساتہٕ اعلیٰ دولت یِوان ماننہٕ، تِم گٔے ییٚمِس نِش سُرخ اوٗنٹ آسہِ۔ سُرخ کلرٕکۍ اوٗنٹ ییٚمِس نِش آسن، سۄ ٲس بٔڑ دولت یِوان ماننہٕ۔ یعنی بیان کوٚرُکھ تی، امہِ بجہِ دولت کھۄتہٕ چھُ اگر چانہِ ذٔریعہٕ اکوے یی راہِ راستس۔ یہِ کوٚر بیان جناب محمد رسول اللہ۔ اوے فرموو، نہی عن المنکر گٔژھِو کران، دعوت دِیِو اسلامٕچ، حقٕچ دعوت، توحید کٔرِو اجاگر کائناتس۔ بدعتو نِش روٗزِو پتھ۔ یِم نہ بدعت وٕنکٮ۪ن گژھان، یپٲرۍ چھِ نِوان کلس کُنُے ٲر بنٲوِتھ، پٮ۪ٹھٕ چھُ جتھ کوٚرمُت مستس، غٲرن ہُنٛد کردار اپناوان۔ مٲلۍ چھِ تمٲش، خاموش تماشا۔ مٲلۍ تہِ لٔگۍ تاونس، یِمن تہِ چھُنہٕ چلنٕے کینٛہہ۔ نیٚچوِس کران نصیحت، سُہ دی چوب مٲلِس۔ سُہ کرِ زنٛگہِ تھپھ، تاس کڑِ نٮ۪بر۔ کیٛازِ؟ تعلیٖمٕے چھِنہ سۄے پیش آمٕژ کرنہٕ 50 ؤرین، 60 ؤرین۔ فرموو، دیٖن پکنٲیِو، دیٖن پکنو صحابہ کرامو برونٛہہ۔ تِمو تُل تکالیف، تکالیف تُل دیٖنٕچ دعوت دِوان دِوان محمد رسول اللہ۔ صحابہ کرامو ترٛوو آبٲیی وطن، صحابہ کرامو کٔر ہجرت، صحابہ کرامو ترٛوو گرٕ بار، صحابہ کرامو ترٛوو پنُن یہِ حظ یہِ اولاد، پنُن مول موج۔ تِمو کٔر فقیٖری برداشت، تِمو کٔر غربت برداشت، مگر بے وفٲیی کٔرٕکھ نہٕ برداشت با محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے گوٚو اسلام۔ غریب یاد، تمہِ وقتہٕ برونٛٹھ برونٛٹھ ییٚلہِ ژےٚ یہِ مالدٲری چھیٚنی پروردگار، ییٚلہِ ژےٚ غربتُک شکار کری پروردگار، تمہِ وقتہٕ برونٛٹھ برونٛٹھ زٲنۍزیو غنیمت یہِ مالدٲری۔ ییٚلہِ غریبی ترٛایہِ پروردگار، دٔپِو کِتھ پٲٹھۍ؟ صُبحن اوس تتھ بٮ۪مارِ لگان 1 کروڑ رۄپیہِ۔ کالہٕ ٲسۍ بادشاہ، صُبحن ٲسۍ گدا۔ کۭتیاہ چھِ تِم یِم کالہٕ ٲسۍ بادشاہ، کۭتیاہ چھِ تِم یِم کالہٕ ٲسۍ رۄپین اندر بے شمار دولت تھاوان، مگر صُبحن آو کارٕبارس تیُتھ مصیبت، تیُتھ مشکلات، گدا گوکھ بناوان پروردگار۔ دپان ییٚلہِ غریٖبی چھُ تراوان رۄب، پتہٕ چھُ پچھتاوان انسان۔ دپان پتہٕ چھُ پچھتاوان انسان، دپان کاش وۄنۍ مےٚ پونٛسہٕ آسہِ ہا، وۄنۍ کرٕ ہا خرٕچ۔ خاص کر تہٕ سُہ مال یُس حلال کمٲے آسہِ، یُس پننہِ اتھٕ کماوان آسہِ، تمہِ منٛز خرٕچ کرُن چھُ واریاہ اعلیٰ درجہ۔ مگر یہِ اوس چانہِ تہٕ میانہِ خٲطرٕ یِم پانٛژھ نصیحت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر آز نہ چھُ مٲلِس احساس، نہ چھُ ماجہِ احساس۔ آز نہ چھُ اولادس احساس، نہ چھُ کورِ احساس، نہ چھُ بٲیِس احساس، نہ چھُ بیٚنہِ احساس۔ چانہِ تہٕ میانہِ خٲطرٕ اوس احساس تھاون وول پیغمبر، احساس تھاون محمد رسول اللہ۔ احساس اوس جناب محمد رسول اللہ۔ تٔمِس اوس چانہِ تہٕ میانہِ مغفرتہٕ خٲطرٕ احساس۔ اوے چھُ احساسِ ذمہٕ دٲری یاد پاوان چانہِ تہٕ میانہِ دِلُک قرار محمد رسول اللہ۔ جوانن احساسِ ذمہٕ دٲری یاد پاوان ذاتِ یا جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بروایت حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ کیا کوٚرُکھ بیان؟ فرمووُکھ، لا تزول قدما ابن آدم یوم القیامہ من عند ربہ حتی یسأل عن خمس۔ فرمووُکھ، ییٚلہِ قیامت گژھِ برپا، ییٚلہِ قیامت گژھِ برپا، ییٚلہِ حساب کتاب لاگہِ پروردگار، یہِ لگہِ مٲدانِ عرفاتس منٛز، حساب لگہِ مٲدانِ عرفاتس منٛز۔ حٲج صٲبو آسہِ وٕچھمُت، عمرہ کرن والیو آسہِ وٕچھمُت۔ مٲدانِ عرفاتس منٛز یی حساب پروردگار۔ اتھ مٲدانِ عرفاتس منٛز چھِ اوے عرفٕکۍ دۄہ۔ عرفہٕ کیازِ چھُ آسان ساروی کھۄتہٕ اعلیٰ؟ امہِ دۄہ چھِ آسان اوے اتہِ عرفٕکۍ دۄہ۔ آسمان تلے پنٕنۍ اتھٕ ہیوٚر کُن کٔرِتھ حٲج صٲب یہِ دعا کران، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ فرمووُکھ، اتہِ گژھِ زیادٕ ودُن، اتہِ گژھِ زیادٕ ودُن، اتہِ گژھِ زیادٕ زارٕ پارٕ ربس کرُن۔ کیازِ یِہوٚے آسہِ سُہ میدان پگاہ ییٚتٮ۪ن حساب ہے پروردگار۔ ییٚتٮ۪ن حساب ہے ذاتِ ذوالجلال حضرت اللہ۔ اوے فرمووُکھ، ییٚلہِ قیامت گژھِ برپا، ییٚلہِ قیامت گژھِ برپا، نبی اکرم صلی اللہ علیہ وسلم دپان، توٚتتھ تام دی نہٕ پننِس بندس اکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام قدم ہلاونہٕ پروردگار، یوٚتتھ تام نہٕ پانٛژن سوالن متعلق پرٛژھس پروردگار۔ پانٛژن سوالن متعلق کرٮ۪س پرٛژھ گٲر ذاتِ ذوالجلال حضرت اللہ۔ ییٚتٮ۪ن گوٚو پانٛژھ نصیحت کران محمد رسول اللہ۔ ییٚتٮ۪ن گوٚو پانٛژن سوالن متعلق گژھِ جواب، پرٛژھ گٲر۔ یہِ چھُ ییٚتہِ دُنیاہس منٛز باسان أسۍ چھِ یَلہٕ۔ ییٚتہِ چھُ پرٛٮ۪تھ کانٛہہ دپان موٗدُس تہٕ مۄکلیو۔ ہے، ییٚتہِ چھُ مرنس دۄہا دیُن۔ مرُن چھنہٕ لۄکٕٹ کتھا کینٛہہ۔ مرُن چھُنہٕ معموٗلی چیٖز کینٛہہ۔ مرنس پتہٕ چھِ پرٛژھ گٲر ذرس ذرس۔ یہِ چھُنہٕ مرُن لۄکٕٹ کتھا۔ پانٛژن سوالن متعلق کرِ پرٛژھ گٲر ذاتِ ذوالجلال حضرت اللہ۔ پانٛژن سوالن۔ فرموو گۄڈنیُک سوال، عن عمرہ فیما افناہ۔ عن عمرہ فیما افناہ۔ عمرِ متعلق کرِ سوال پروردگار أمِس انسانس، أمِس پننِس بندس، دپٮ۪س، ون مےٚ کٔرٕے ژےٚ عمر عطا، ون مےٚ کٔرٕے ژےٚ عمر عطا۔ 10 ؤری، 20 ؤری، 30 ؤری، 40 ؤری، 50 ؤری، 60 ؤری، 100 ؤری۔ ولہٕ ون مےٚ یہِ عمر کِتھ پٲٹھۍ گوٚو خرٕچ کران؟ حساب دِ مےٚ اتھ عمرِ، یِمن رٮ۪تن، یِمن دۄہن، یِمن گنٹن، یِمن ؤرین، مےٚ دِ حساب۔ یہِ تہٕ دپکھ ژٕ مےٚ چھُ گنٹہٕ گنٹہٕ گُزران، ڈسکو کران کران تہٕ بس مۄکلیو۔ بہٕ چھُس رٮ۪تھ رٮ۪تھ کڑان، ڈانس کران کران تہٕ مۄکلیو۔ بہٕ چھُس رٮ۪تھ رٮ۪تھ کڑان، شراب چٮ۪وان چٮ۪وان تہٕ مۄکلیو۔ بہٕ چھُس رٮ۪تھ رٮ۪تھ کڑان، سوٗد کھٮ۪وان کھٮ۪وان تہٕ مۄکلیو۔ نہیں، پوچھا جائے گا قیامت۔ ہوشیار کٔرۍ جناب محمد رسول اللہ۔ ییٚتہِ نہٕ تۄہہِ یہِ خیال گژھِ، مےٚ چھُ اکھ اکھ ؤری وسان۔ ییٚتہِ نہٕ تۄہہِ خیال گژھِ، مےٚ چھُ ؤری ؤری، ہے، کوٚڑُس یہِ اکھ ؤری، دۄہا دۄہا گژھِ نیرُن، ہے، شونٛٹھ ہیوٗ گژھِ دۄہا۔ یہِ چھُنہٕ کھٮ۪نہٕ سۭتی یوت کینٛہہ، یہِ چھُنہٕ دولت سۭتی یوت کینٛہہ، یہِ چھُنہٕ دُکانس پٮ۪ٹھ سیل کرنہٕ سۭتی یوت کینٛہہ۔ دپُن گژھِ، پروردگارا، اکھ اکھ دۄہ گوٚژھُم نیرُن ایٖمانس اندر۔ یہِ دۄہ گوٚژھُم تیُتھ نیرُن، نماز پرنس منٛز گوٚژھُس گژھُن کامیاب، تلاوت کرنس منٛز گوٚژھُس گژھُن کامیاب، مخلوقاتس سۭتۍ رٕتۍ پٲٹھۍ پکنس اندر گوٚژھُس گژھُن کامیاب۔ گوٚژھُس ہر رنگ گژھُن کامیاب، ہر رنگ گوٚژھُس بہٕ گژھُن کامیاب تہٕ کامران۔ شامن فرموو، اوے ییٚلہِ تُہۍ شۄنٛگِو، بسترس تل ٲسۍزیو محاسبہ کران پننِس کردارس سۭتۍ پانہٕ، دۄہس کوٗتاہ غلط گوٚو کران۔ محاسبہ چھُ کرُن پننِس پانس۔ محاسبہ۔ یعنی بہٕ کۭتیاہ گۄناہ کران گوٚوُس، مےٚ کیٛاہ کوٚر دۄہس؟ فرمووُکھ، اتھ زندگی آسہِ وۄنۍ پرٛژھ گٲر در دربارِ حضرت اللہ۔ اکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام دی نہٕ قدمٕے ہلاونہٕ توٚتتھ تام پروردگار، یوٚتتھ تام نہٕ پانٛژن چیٖزن متعلق سوال۔ یہِ چھا یوں ہی زندگی آیہِ دِنہٕ، چشمہٕ آیہِ ژےٚ عطا کرنہٕ، کن آیہِ ژےٚ عطا کرنہٕ، اتھٕ آیہِ ژےٚ عطا کرنہٕ۔ اگر ژےٚ یہِ اتھٕ آسہِ یِتھ پٲٹھۍ بنوومُت رۄبن أنجو ورٲے، یِتھ پٲٹھۍ ژٕ کۄس کٲم ہیٚکہِ ہاکھ کٔرِتھ؟ کیٛاہ بیل اوسا زٔمیٖنس منٛز والہٕ ہا؟ تَلہٕ حض کٔرِو یہِ أنجہِ بنٛد، پتہٕ کٔرِو اَمہِ سۭتۍ کانٛہہ موٗمٮ۪نٛٹ، کٕہٕنۍ کٲم کرِ۔ کِتھ پٲٹھۍ؟ اتھ چھِ تِم جویِنٛٹ بنٲومٕتۍ رۄبن، ییٚمہِ سۭتۍ یہِ تھپھ چھُ کُنہِ چیٖزس دِوان۔ اور ژےٚ کوٚرُے رۄبن دٮ۪ماغ عطا، ژےٚ کوٚرُے رۄبن قد قامت درست، ژےٚ دیُتُے زیب و زیٖنت رۄبن، ژےٚ لگی پرٛژھ گٲر رۄب سٕنٛدِ دربار۔ اللہ تعالیٰ سٕنٛدِس دربارس پانہٕ ہیٚیہِ حساب پروردگار۔ اور دوٚیِم فرموو، وعن شبابه فيما أبلاه۔ فرمووُکھ، دوٚیِم سوال کرٮ۪س رۄبِ کائنات جوٲنی متعلق۔ وقتٕکۍ جوان تھاین یاد، یِم نہ شباب چھِ ٹپکان، یِمن باسان شاید چھُنہٕ وُنہِ مرُن اَسہِ، شاید چھُنہٕ مرُن اَسہِ، شاید چھِ اَسہِ واریاہ زندگی وُنہِ۔ آ، اللہ تعالیٰ کٔرنو زندگی عطا۔ رۄب تھٲینو سلامت، جوانن تھٲیِن سلامت، جوان کورٮ۪ن تھٲیِن سلامت، سانٮ۪ن بُزرگن تھٲیِن سلامت، سارنٕے یتھ بستی، سارنٕے مسلمانن کٔرِن پنٕنۍ حفاظت پروردگار۔ مےٚ ووٚن بدل اینگلہٕ یہِ سوال، ییٚتہِ نہٕ ژےٚ خیال گژھی، وُنہِ چھِ مےٚ 60 ؤری رۄبن زندگی کٔرمٕژ عطا، شاید چھُس بہٕ 30 وُہُرٕے، وۄنۍ وَلہٕ پتہٕ وٕچھو پتہٕ کس بہٕ عبادت کران۔ رۄب فرمایی پگاہ، مےٚ کٔرٕے جوٲنی عطا، وَلہٕ وَن مےٚ جوٲنی متعلق کۭژاہ گوٚو بندگی کرٕنۍ ذاتِ ذوالجلال حضرت اللہ۔ وَلہٕ یہِ جوٲنی کٕمن چیٖزن منٛز کٔرٕتھ صرف؟ کٕمن چیٖزن منٛز کٔرٕتھ صرف؟ وَلہٕ پرٛژھ گٲر کری پروردگار۔ دپی وَن ییٚلہِ اذان ٲس گژھان، حی علی الصلاۃ، وَن تَمہِ ساتہٕ اوس کانٛہہ کرکٹ میچ أتنٕے ترٛاوان، نمازِ اندر اوس کانٛہہ شٲمِل گژھان؟ پروردگار پرٛژھِ، جوانا، وَن یہِ جوٲنی ما کٔرٕتھ شراب وانن منٛز خرٕچ، وَن یہِ جوٲنی ما کٔرٕتھ تاسہٕ پتن پٮ۪ٹھ خرٕچ، وَن یہِ جوٲنی ما کٔرٕتھ بے حیٲیی تہٕ بے کردٲری اندر خراب۔ پرٛژھ گٲر کری اتھ جوٲنی متعلق پروردگار۔ ژٕ ما دپان مےٚ چھِ جوٲنی رۄبن کٔرمٕژ عطا، طاقت رۄبن کوٚرمُت عطا۔ شاید چھِ یوں ہی گُزران، اتھ لگہِ پرٛژھ گٲر پگاہ ذاتِ ذوالجلال حضرت اللہ نِش۔ اتھ ہیٚیہِ حساب۔ وَن ژےٚ چھُے مےٚ وٕنکٮ۪ن طاقت دیُتمُت، وَن صُبحن چھُکھ بستر تل کھڑا گژھان، ژےٚ چھُے مےٚ وٕنکٮ۪ن طاقت دیُتمُت، کیٛاہ ژٕ چھُکھا انصاف قٲیِم تھٲیِتھ؟ ژےٚ چھُے مےٚ وٕنکٮ۪ن طاقت دیُتمُت، ژٕ ما پننہِ طاقتہٕ سۭتۍ کٲنٛسہِ بیٖم کران، ژٕ ما پننہِ طاقتہٕ سۭتۍ کٲنٛسہِ رعب جماوان، ژٕ ما پننہِ طاقتہٕ سۭتۍ کٲنٛسہِ حملہٕ کران، ژٕ ما پننہِ طاقتہٕ سۭتۍ گُمنڈُک شکار؟ پرٛژھ گٲر کری ذاتِ ذوالجلال حضرت اللہ۔ جوٲنی متعلق پرٛژھ پروردگار، پرٛژھ پروردگار۔ یہِ سوال تہِ کرِ أزکٮ۪ن جوانن پروردگار، یہِ سوال۔ دپٮ۪س، ون جوانی کتھ اندر کٔرٕتھ خرٕچ؟ ژٕ ما اوسُکھ رٲژ کران ضایع؟ موبایلس پٮ۪ٹھ بے حیٲیی وٕچھان وٕچھان ما اوسُکھ پننہِ رٲژ ژھٕنان ضایع کٔرِتھ؟ صُبحن اوسُکھ 9 بجہِ نِندرِ وۄتھان۔ انا للہ و انا الیہ راجعون۔ تِمن تہِ پرٛژھِ پروردگار۔ پرٛژھ گٲر کرِ ذاتِ ذوالجلال حضرت اللہ۔ ترٛیٚیِم سوال کرِ پروردگار، وعن مالہ این اکتسبہ۔ چھےٚ دپان، رۄپیہِ آیہِ اورٕ کھنو کھنو تہٕ اتھ چھِنہٕ پرٛژھ گٲرٕے۔ اتھ کرِ پرٛژھ گٲر پروردگار۔ ییٚتہِ گژھِ چندٕ آسُن بوٚڑ، ییٚتہِ گژھِ بینک بیلنس آسُن۔ پتہٕ یہِ آسہِ تہٕ تہِ آسہِ۔ پتہٕ یہِ آسہِ تہٕ تہِ آسہِ۔ فرمووُکھ، مالس متعلق کرِ پرٛژھ گٲر پروردگار، مالس متعلق کرِ پرٛژھ گٲر پروردگار۔ پرٛژھ گٲر کیٛاہ؟ دپٮ۪س، ون، یُس ژےٚ بینک بیلنس کٔرٕتھ جمع، یُس ژےٚ مال دولت کوٚرُتھ جمع، ون کِتھ پٲٹھۍ گوٚکھ جمع کران؟ کرور حض چھُم بیلنس بینکس منٛز، 2 کرور حض چھُ بیلنس، مال دولت حض چھُ بے شمار، یہِ نہٕ پَیی، حساب تہِ آسہِ واریاہ بوٚڑ، حساب تہِ آسہِ واریاہ بوٚڑ۔ فرمایس ربِ کائنات، ون یہِ دولت کِتھ پٲٹھۍ کٔرٕتھ ژےٚ حٲصِل، یہِ دولت کِتھ پٲٹھۍ؟ ژٕ ما اوسُکھ حرام مال کماوان، حرام سۭتۍ ما کٔرٕتھ دولت جمع؟ ژٕ ما اوسُکھ کٲنٛسہِ ظُلُم کران؟ ژٕ ما اوسُکھ کٲنٛسہِ رُشوت رٹان؟ ژٕ ما اوسُکھ تِتھِ چیٖزُک کارٕبار کران یُس حرام گوٚو کران پروردگار؟ ون حلال پٲٹھۍ کموتھا؟ ون حلال پٲٹھۍ گوٚکھا یہِ مال جمع کران؟ ژےٚ ما کٔرٕتھ بینک بیلنس جمع؟ یہِ ما اوس حرام؟ یہِ ما اوسُکھ کٲنٛسہِ غریٖبس ظُلُم کوٚرمُت؟ یہِ ما اوسُکھ ژےٚ چھُنۍ تُلمُت؟ یہِ ما اوسُکھ ژےٚ یتھ موبایلس پٮ۪ٹھ کِتھ پٲٹھۍ پونٛسہٕ زیوٗنمُت؟ یہِ نا از بے حیٲیی چھِ گریا گریا، کریا کریا، بستی بستی، گرٕ گرٕ، بازر بازر۔ کۭتیاہ لُکھ چھِ تِم؟ کۭتیاہ لُکھ چھِ تِم، یِم یتھ موبایلس پٮ۪ٹھ پونٛسہٕ چھِ زینان بے شمار، مگر کتھ چیٖزس زینان؟ کتھ چیٖزس؟ سُہ کُس چیٖز چھُ یتھ یِم زینان؟ بے حیٲیی چھِ اپلوڈ کران، ننگہٕ ناچ چھِ اپلوڈ کران، ڈسکو تہٕ ڈانس چھِ اپلوڈ کران۔ تِم چیٖز چھِ شیئر کران پونٛسہٕ زیننہٕ خٲطرٕ، ویورسو خٲطرٕ۔ لعنت آسٮ۪کھ پگاہ محشر کہِ دۄہ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ ضایع کرکھ پروردگار، سۄ رقم ٲسۍتن، سۄ دولت ٲسۍتن آسمانن تام، مگر سۄ نہٕ قابلِ قبوٗل در دربارِ حضرت اللہ، سۄ چھنہٕ قابلِ قبوٗل۔ یوٚتتھ تام نہٕ تتھ حلال آسہِ، یوٚتتھ تام نہٕ سۄ دولت حلال آسہِ۔ حلال سوٗزنو بے شمار پروردگار۔ حلالس چھُ رٲضۍ پروردگار۔ مسلمان گژھِ دولت مند آسُن، یہِ چھُ سانہِ خٲطرٕ خۄش قسمتی۔ مسلمان گژھِ ڈاکٹر آسُن، پروفیسر آسُن، انجینئر آسُن، ہم اس کے خلاف نہیں ہے، مگر یاد رکھو، انجینئرس سۭتۍ سۭتۍ گژھِ گۄڈٕنیتھ دیٖن آسُن، دولتس سۭتۍ سۭتۍ گژھِ گۄڈٕنیتھ دیٖن آسُن۔ اور اتھ دولتس سۭتۍ سۭتۍ گۄڈٕ گژھِ اطاعت آسٕنۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھا لۄکٕٹ کتھا؟ ژٕ زینکھ موبایلس پٮ۪ٹھ پونٛسہٕ بے حیٲیی۔ اللہ، استغفر اللہ، استغفر اللہ۔ چینل بڑاونہٕ خٲطرٕ چھِ کورِ وٕنکیٚنس پنٕنۍ فوٹو اپلوڈ کران۔ کورِ چھِ پنٕنۍ زیٖنت پانے ضایع کران۔ دپان، اسہِ یِن ویورس، اسہِ بنن پونٛسہٕ۔ انا للہ و انا الیہ راجعون۔ مگر تیٚلہِ چھُ دیٖندارن چھُس بہٕ تیٚلہِ مرحبا کران، تِمن جوانن مرحبا، یِم دیٖنس زیادٕ کرن آبیٲری، یِمو اکھ پیج بنوومُت امے خٲطرٕ، تِم کرن اسلام قٲیِم تتھ پیجس پٮ۪ٹھ، تِم دیٖن بٲگراون تتھ پیجس پٮ۪ٹھ۔ دیٖن پکناوان، دیٖن پھٲلٲوتن انسان کُنہِ تہِ صوٗرتس منٛز۔ سُہ کِتھ پٲٹھۍ واتہِ لُکن تام؟ نہی عن المنکر، تٔمِس دی ضروٗر اجر محشر کہِ دۄہ ذاتِ ذوالجلال حضرت اللہ۔ اتھ مالس متعلق لگہِ پرٛژھٕ گٲر۔ یُتھ نہٕ تُہۍ دٔپِو، "وَل سا ہے، کانٛہہ کٲم آسہِ تہٕ تَتہِ چھُ گژھان، وُنہِ چھِ کٲم آسان کرٕنۍ، تَتہِ چھُ گژھان یَتھ یِتھ پٲٹھۍ۔" ہٮ۪وان کس رُشوت؟ مےٚ حض کٔرۍزیو معاف، مےٚ چھُ باسان اکھ دٲر ٲسوٕ تۄہہِ یَلہٕ ژھٕنٕنۍ۔ تۄہہِ چھو دارِ سارے بنٛد تھٲومٕژ۔ اکھ کیٛاہ چھُ یِتھ پٲٹھۍ؟ کس چھُ ہٮ۪وان؟ کس چھُ ہٮ۪وان سُہ یہِ حض یہِ رُشوت؟ 80,000 تنخواہ نِنہٕ وول، لچھ تنخواہ نِنہٕ وول، چھُ ہٮ۪وان رُشوت تٔمِس یُس 500 پٮ۪ٹھ مٔزوٗرۍ کران دۄہس۔ ؤنِو، کٔرِو محاسبہ پننِس پانس۔ تُہۍ ترٲیِو پننِس کردارس نظر، بہٕ ترٛاوٕ پننِس۔ ؤنِو، کُس جواب دی پگاہ محشر کہِ دۄہ ذاتِ ذوالجلال حضرت؟ ییٚمِس دۄہس خوٗن پسینہ درٛاو 500، ییٚمِس عٲرق ووٚتھ 500، 4000 رۄپیہِ چھُ دۄہس مُلٲزِم کُرسی پٮ۪ٹھ تنخواہ نِوان، سُہ چھُ أمِس 500 وٲلِس ونان، رُشوت چاہیے کیا؟ ؤنِو، کیٛاہ حساب دی تتھ میدانِ عرفاتس منٛز ربِ کائنات؟ ؤنِو، کُس بُتھ دی ربِ کائنات؟ ییٚمۍ یوٗتاہ سہارٕ تہنٛدِ خٲطرٕ کوٚر قٲیِم، ییٚمۍ تٔمِس 1 لچھ رۄپیہِ تنخواہ دیُت، مگر تمہِ پتہٕ تہِ پچاو نہٕ أکِس غریٖبس، یوٚتتھ تام نہٕ ظُلم اوس کران۔ اوے فرمو، رشوت لینے والا اور رشوت دینے والا دونوں کا ٹھکانہ نارِ جہنم۔ یِمن بُتھ کھکھرِ جہنمس واتان۔ مگر أمِس مزوٗرس 500 رٕژ برکت کرن پروردگار۔ مگر لچھِ وٲلِس، تنخواہ وٲلِسٕے آسن بے قرٲری کٔرمٕژ پروردگار۔ فرموکھ اتھ مالس متعلق پرژھ گٲر، فرموکھ اتھ متعلق تہِ پرژھ گٲر۔ وفيما أنفقته۔ فرموکھ اتھ متعلق تہِ پرژھ گٲر۔ اکھ گوٚو مال جمع کرُن، کوٚروٕ تۄہہِ مال جمع، مال کوٚروٕ تۄہہِ جمع۔ اور وۄنۍ چاہے سُہ حلال چھا یا حرام چھا، مگر رۄب فرماوان اتھ متعلق تہِ لگہِ پرژھ گٲر۔ ون مےٚ وۄنۍ یہِ مال کِتھ پٲٹھۍ گوٚو خرٕچ کران؟ ون یہِ مال کِتھ پٲٹھۍ گوٚو خرٕچ کران؟ ژٕ ما چھُکھ دپان شاید چھُس بہٕ خرچاوان، یہِ مےٚ خۄش گژھِ تہٕ تہِ کرٕ؟ نہ، اتھ چھِ پرژھ گٲر در دربارِ حضرت اللہ۔ ون ژٕ گوکھ پننہِ گرٕ واجنہِ ژور فراک یزار انان، ژٕ گوکھ پانس ژور قمیٖض یزار انان، جوان گٔے پینٹہٕ تہٕ شاٹہِ پانس انان، امیرن ہٕنٛدۍ لُکھ، دولت تھاون والٮ۪ن ہٕنٛدۍ لُکھ، ون غریٖب کورِ کیٛاہ دیُتھ جواب؟ اگر چٲنۍ کوٗر، اگر چٲنۍ گرٕ واجِنۍ پننہِ گرِ اکہِ دۄہ اکھ ڈریس لٲگِتھ درٛایہِ، بیٚیہِ دۄہ بیٛاکھ ڈریس لٲگِتھ درٛایہِ، اگر أمِس کانٛہہ یتیٖم کوٗر وٕچھان ٲس، اگر أمِس کانٛہہ غریٖب کوٗر وٕچھان ٲس، اگر تہنٛدِس دِلس گوٚو تراس، حساب ہیٚیہِ محشر کہِ دۄہ ذاتِ ذوالجلال حضرت اللہ۔ پرژھ گٲر کری پروردگار۔ ژٕ چھُکھا دپان بہٕ چھُس یلہٕ؟ ژٕ چھُکھا دپان بہٕ چھُس ونن وول تہٕ بوزن وٲلۍ چھا ونان أسۍ چھِ یلہٕ ترٲومٕتۍ رۄبن؟ نہ۔ پرژھ گٲر کرِ ذاتِ پاکہِ حضرت اللہ۔ پننِس مکانس خاندرٕ دۄہ ڈیکریشن کرن والہِ، گٮ۪ون وٲلۍ انن والہِ، راتس ڈسکو تہٕ ڈانس کرن والہِ، ولہٕ دِ حساب محشر کہِ دۄہ لاگی رز تہٕ گز پروردگار۔ یتیٖم کوٗر، تٔمِس چھنہٕ 10,000 رۄپیہِ نکھٕ والنس سُمب۔ یتیٖم کوٗر، تٔمِس چھُنہٕ گُزارے، تٔمِس چھُنہٕ نہ مول روٗدمُت، نہ چھس موج، سۄ چھِ مٲنٛزِ اتھٕ کٔرِتھ آسمانس کُن۔ اکھ أمیٖر چھُ 50 لچھ لاگان پننِس خاندرس، غریٖب سٕنٛز کوٗر چھِ ترسان۔ اتھ ہے حساب پروردگار۔ اتھ متعلق کرِ پرژھ گٲر، ون سا ہے، ہے ون سا، عید گٔکۍ مسلمانہ، ژےٚ مےٚ دولت ٲسٕے عطا کٔرمٕژ، عید گٔکۍ مسلمانہ، ون کیٛاہ کوٚرُتھ؟ ون کیٛاہ کوٚرُتھ؟ شراب چوتھا تتھ دولتس؟ ون سا ہے، پرژھ گٲر کری رۄب، سوٗد ما اوسُکھ کھٮ۪وان؟ حرام ما اوسُکھ کھٮ۪وان؟ پرژھ گٲر کری ذاتِ پاکہِ حضرت اللہ۔ حساب لگہِ پرٛٮ۪تھ کُنہِ چیٖزس۔ اور ٲخری سوال کوٚر بیان نبی رحمت۔ فرموکھ، وماذا عمل فيما علم۔ فرموکھ، علمس متعلق گژھِ پرژھ گٲر۔ علمس متعلق گژھِ پرژھ گٲر۔ رۄب فرمایس، ون یُس ژےٚ مےٚ علم کوٚرُے عطا، ون کتھ حدس تام گوکھ اتھ پٮ۪ٹھ عمل کران؟ کتھ حدس تام گوکھ اتھ علمس پٮ۪ٹھ عمل کران؟ ون یہِ کتھ حدس تام گوکھ یہِ علم باقین لوٗکن تام واتناوان؟ یعنی سپدیو معلوم، علماہن کرِ پرژھ گٲر پروردگار۔ علماؤں کو پوچھا جائے گا قیامت کے دن۔ قیامت کہِ دۄہ پرژھِ مولوین پروردگار۔ ؤنِو، یُس تۄہہِ دیٖن گٔیوٕ باوان، تِتھے پٲٹھۍ ٲسوا باوان دیٖن، یِتھ پٲٹھۍ دیٖن ترٲیِتھ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم؟ یُتھ نہٕ کٲنٛسہِ شک روزِ، یُتھ نہٕ کٲنٛسہِ شک روزِ، بہٕ چھُس بٔڑ کارا کُلی دِتھ، بہٕ چھُس مولوی۔ شاید چھُ میون ٹھِکانہٕ صرف یہِ حظ یہِ جنت۔ نہ، کۭتیاہ مولوی آسن تِم، یِمن بُتھِ کھکھرِ جہنمس والہِ پروردگار۔ ایسا کچھ نہیں ہے۔ یتھ نہٕ دپن یِم، أسۍ چھِ شاید واز پران، أسۍ چھِ جنتٕکۍ ٹھیکہٕ دار۔ اپُز۔ یوٚتتھ تام نہٕ اعمال صالحات آسن، یوٚتتھ تام نہٕ اعمال صالحات آسن، کۭتیاہ مولوی چھِ سانہِ کٔشیٖرِ منٛز تِم۔ بہٕ کرٕ پنُن تہِ پان پیش۔ کۭتیاہ مولوی چھِ تِم، یِتھ نہٕ مےٚ ناراض گٔژھِو کانٛہہ۔ کتھ وننس منٛز چھُس بہٕ یکھرو۔ یہِ پوٚز آسہِ، یہِ قولوا قولا سدیدا آسہِ، سُہ چھُ میانہِ خٲطرٕ، میٲنۍ کتھ چھِ سۄ چھِ حنفی سٕنٛدِ خٲطرٕ تہِ برابر، اہل حدیثن ہٕنٛدِ خٲطرٕ تہِ برابر۔ یتھ تہِ مسلک فکری آسہِ انسان آسہِ، سۄ کتھ میٲنۍ چھِ برابر۔ تتھ منٛز آسہِ نہٕ کٕہٕنۍ درار، کٕہٕنۍ لڑٲے، کٕہٕنۍ جھگڑٕ۔ کٔشیٖرِ منٛز کۭتیاہ مولوی چھِ تِم، یِمو لُکھ چھِ گمراہ کٔرمٕتۍ، یِمو لُکھ چھِ گمراہ کٔرمٕتۍ، یِمو لُکھ چھِ اندھیری اندر تھٲمٕتۍ گرفتار۔ دٔپِو مولوی صٲب کِتھ پٲٹھۍ؟ تِم چھِ اللہ تعالیٰ ہس ورٲے، اللہ تعالیٰ ہس ورٲے غٲرن دِوان ناد۔ تِم لُکھ یِم تِمو گمراہ چھِ کٔرمٕتۍ، تِم چھِ آستانن پٮ۪ٹھ رۄبس منگان اولاد۔ تِم چھِ آستان وٲلِس منگان اولاد، تِم چھِ آستان وٲلِس منگان رزق، تِم چھِ آستان وٲلِس منگان صحت۔ انا للہ و انا الیہ راجعون۔ تِم چھِ تِمن دِوان ناد، تِمن دِوان ناد، یِمن نہٕ کانٛہہ طاقت چھُ، یِم نہ ہیٚکن اولاد دِتھ، نہ ہیٚکن رزق دِتھ، نہ ہیٚکن شفا دِتھ۔ یِمو چیٖزو نِش کوٚر انکار جناب محمد رسول اللہ۔ فرمووُکھ، یِم سٲری اختیار چھِ رۄبس، مگر تیٚلہِ کُس مولوی کٔشیٖرِ ہُنٛد یُس کھڑا گژھان دپان، ہے، یِم چھِ اولیاء کرام مدد کرن وٲلۍ، اولاد دِنہٕ وٲلۍ، شفا کرن وٲلۍ، رزق دِنہٕ وٲلۍ۔ یہِ چھُنہ از، أمِس ونہِ نا رۄب پگاہ محشر کہِ دۄہ، ییٚلہِ نہ سوالس جواب ہیٚیس، أمِس ونہِ سُہ کذبت، اپزیور۔ کذبت، اپزیور چھُکھ۔ فرشتوں سے کہا جائے گا، اس کے گردن میں جہنم کا دوکنڈا لگا دو اور بل کے گھسیٹ جہنم میں لے جاؤ۔ یہِ یلہٕ ترٛاونہٕ، یُس لُکن تھایہِ اندھیری منٛز، لُکن تھایہِ گمرٲہی اندر۔ رسول صلی اللہ علیہ وسلم فرمو، برابر چھُنہٕ کٲنٛسہِ طاقت، صرف ذات ذوالجلال حضرت اللہ۔ بس دعا، دعا۔ تُہۍ ہیٚکِو مےٚ ؤنِتھ، مولوی صٲب، دعا کرٕ ہا، دعا چھُ سون وسیلہٕ، دعا چھُ سون وسیلہٕ۔ محشر کہِ دۄہ کرن شفاعت محمد رسول اللہ۔ آ، أسۍ چھِ مانان، اَکے لٹہِ نہٕ، أسۍ چھِ کروڑ لٹہِ اعلان کران، أسۍ چھِ رسول صلی اللہ علیہ وسلم سٕنٛز شفاعت چشمن متھان۔ بے شک کرن شفاعت محمد رسول اللہ۔ کس؟ کس؟ یُس توحید پرت آسہِ۔ کُس؟ یُس نہٕ بدعت گوٚمُت آسہِ کران، ییٚمۍ اطاعت آسہِ پٔزۍ پٲٹھۍ تِتھے پٲٹھۍ کٔرمٕژ رۄبہٕ سٕنٛز، تِتھے پٲٹھۍ کٔرمٕژ جناب محمد رسول اللہ، یِتھ پٲٹھۍ دیٖن ترٲوِتھ گوٚو کائنات کٮ۪ن چشمن ہُنٛد شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن وقتہٕ کٮ۪ن عٲلمن یی پرٛژھنہٕ، یِمن یی پرٛژھنہٕ، یِمن وقتہٕ کٮ۪ن عٲلمن۔ اوے چھُ کران بیان نبی اکرم صلی اللہ علیہ وسلم۔ وقتہٕ کیو جوانو بیدار گٔژھِو، وقتہٕ کیو جوانو بیدار گٔژھِو، بیدار۔ سُے دیٖن کٔرِو روشن گرٕ گرٕ، قریہ قریہ، بستی بستی۔ یُس دیٖن ترٲوِتھ گوٚو محمد رسول اللہ۔ جوانن ہٕنٛز چھِ ضروٗرت اسلامس۔ توحید کٔرِو غٲلب۔ اور اتھ پٮ۪ٹھ پٮ۪نو تکلیف تُلٕنۍ، اتھ پٮ۪ٹھ پٮ۪نو پریشٲنی تُلٕنۍ، مگر غم مہٕ بٔرِو، فکر مہٕ بٔرِو، رٲضۍ کٔرِہُن رۄب، بیٚیہِ کٔرِہُن رٲضۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی اکرم صلی اللہ علیہ وسلم فرموک، اے، یعنی ییٚلہِ تُہۍ ؤتھِو، تۄہہِ یِنو مشکلات اتھ منٛز۔ اے ابن مسلم، نورِ حق پھہلاو جہانس۔ اے ابن مسلم، نورِ حق پھہلاو جہانس۔ کرکھ کیٛاہ؟ پیغامِ محمد چھُ کیٛاہ، وتھ باو جہانس۔ پیغامِ محمد چھُ کیٛاہ، وتھ باو جہانس۔ ژےٚ چھُے سُہ پیغام دیُن کائنات۔ یُس پیغام ترٲوِتھ گوٚو چون، چانہِ تہٕ میانہِ دِلُک قرار محمد رسول اللہ۔ سُے پیغام چھُے ژےٚ کائناتس دیُن۔ ییٚلہِ ژٕ یہِ پیغام دِکھ، حالات کیٛاہ گژھِ؟ ییٚلہِ ژٕ یہِ پیغام دِکھ، کپٲرۍ کپٲرۍ چھُ دیُن؟ مشرق تہٕ مغرب زٲنۍ راوُن فلسفہ اسلام۔ مشرق تہٕ مغرب زٲنۍ راوُن فلسفہ اسلام۔ یِم داغ اِزمن ہٕنٛدۍ بُتھِس نہناو جہانس۔ یِم داغ اِزمن ہٕنٛدۍ بُتھِس نہناو جہانس۔ ژےٚ چھے ذمہٕ دٲری عائد کٔرمٕژ، مےٚ نہٕ کینٛہہ۔ ژےٚ چھے ذمہٕ دٲری عائد کٔرمٕژ محمد رسول اللہ۔ ییٚلہِ ژٕ دعوت دِنہِ وۄتھکھ، حالات کیٛاہ گژھِ؟ حالات کیٛاہ گژھن؟ کھوٗژۍ زِ نہٕ کینٛہہ۔ گژھِ بے شمارن موت کھۄتہٕ سخ یہِ طرزِ فکر چٲنۍ۔ گژھِ بے شمارن موت کھۄتہٕ سخ یہِ طرزِ فکر چٲنۍ۔ مگر ژٕ روٗزِ خۄش، خۄش روٗزِ۔ حٲکِم چھُ خۄدا اِنسانس وۄتھ باو جہانس۔ حٲکِم چھُ خۄدا اِنسانس وۄتھ باو جہانس۔ اوے کوٚر بخاری کہِ حوالہٕ بیان جناب محمد رسول اللہ۔ کیٛاہ فرموو؟ فرمووُکھ، اگر تُہنٛدِ ذٔریعہٕ اکوے انسان راہِ راستس پٮ۪ٹھ یی، اگر اکوے أکسٕے انسانس چانہِ ذٔریعہٕ کرِ ہدایت پروردگار، فرموو نبی اکرمن صلی اللہ علیہ وسلمن، خیر لک من حمر النعم۔ فرمووُکھ، سُرخ اوٗنٹو کھۄتہٕ دیُت بہتر قرار محمد رسول اللہ۔ فرمووُکھ، اگر اکوے چانہِ سۭتۍ راہِ راستس پٮ۪ٹھ یی، سُرخ اوٗنٹو کھۄتہٕ دیُت بہتر قرار محمد رسول اللہ۔ یہِ سُرخ اوٗنٹ کیٛاہ کوٚر بیان؟ عربس منٛز ٲس تمہِ ساتہٕ اعلیٰ دولت یِوان ماننہٕ، تِم گٔے ییٚمِس نِش سُرخ اوٗنٹ آسہِ۔ سُرخ کلرٕکۍ اوٗنٹ ییٚمِس نِش آسان، سۄ ٲس بٔڑ دولت یِوان ماننہٕ۔ یعنی بیان کوٚرُکھ تی، امہِ بجہِ دولت کھۄتہٕ چھِ اگر چانہِ ذٔریعہٕ اکوے یی راہِ راستس۔ یہِ کوٚر بیان جناب محمد رسول اللہ۔ اوے فرموو، نہی عن المنکر گژھِو کران، دعوت دِیِو اسلامٕچ، حقٕچ دعوت، توحید کٔرِو اجاگر کائناتس۔ بدعتو نِش روٗزِو پتھ۔ یِم نہ بدعت وٕنکٮ۪ن گژھان، یپٲرۍ چھِ نِوان کلس کُنُے ٲر بنٲوِتھ، پٮ۪ٹھ چھُ جتھ کوٚرمُت مستس، غٲرن ہُنٛد کردار اپناوان۔ مٲلۍ چھِ تمٲش، خاموش تماشا۔ مٲلۍ تہِ لٔگۍ تاونس، یِمن تہِ چھُنہٕ چلنٕے کینٛہہ۔ نیٚچوِس کران نصیحت، سُہ دی چوب مٲلِس۔ سُہ کرِ زنٛگہِ تھپھ، ٹاس کڑِ نٮ۪بر۔ کیٛازِ؟ تعلیٖمٕے چھِنہ سۄے پیش آمٕژ کرنہٕ 50 ؤرین، 60 ؤرین۔ فرمووُکھ، دیٖن پکنٲیِو، دیٖن پکنو صحابہ کرامو برونٛہہ۔ تِمو تُلۍ تکالیف، تکالیف تُلۍ دیٖنٕکۍ دعوت دِوان دِوان محمد رسول اللہ۔ صحابہ کرامو ترٛوو آبٲیی وطن، صحابہ کرامو کٔر ہجرت، صحابہ کرامو ترٛوو گرٕ بار، صحابہ کرامو ترٛوو پنُن یہِ حظ یہِ اولاد، پنُن مول موج۔ تِمو کٔر فقیٖری برداشت، تِمو کٔر غربت برداشت، مگر بے وفٲیی کٔرٕکھ نہٕ برداشت با محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے گوٚو اسلام، یِہوٚے گوٚو دیٖن۔ اوے ووٚن ربن تِمن رضی اللہ عنہم ورضوا عنہ۔ وٕچھِو وفادار کۭتۍ ٲسۍ۔ یِہوٚے حدیث مبارک کرو بیان، أتھۍ سۭتۍ کرو انشاءاللہ افتتاح۔ اور وٕچھِو وفادار کۭتۍ ٲسۍ۔ مصعب بن عمیر رضی اللہ تعالیٰ عنہ۔ تُہۍ سٲری چھِو زانان أمۍ سُنٛد نامہِ پاک۔ مصعب بن، اصلی چھُ أمِس ناو، اکثرن چھُ گوٚمُت اَسہِ مصعب، مگر ناو چھُ أمِس مصعب، مصعب بن عمیر رضی اللہ تعالیٰ عنہ۔ یہِ چھُ تِمو 40 مُسلمانو منٛز اکھ مُسلمان۔ جوان ییٚلہِ یاد تھاون نا، جوان، مےٚ چھُ اُمید انشاءاللہ اگر نہٕ 100% أسۍ ہدایت لبو، 50% لبو۔ یہِ چھُ تِمو 40 مُسلمانو منٛز اکھ مُسلمان، ییٚمۍ ارقم سٕنٛدِس گرس اندر کوٚر اسلام قبوٗل۔ ارقم سٕنٛدِس گرس اندر گوٚو اسلام قبوٗل کران۔ مگر پتہٕ تھووُن کھٔٹِتھ۔ اکھ تھووُن پننِس قومس نِش کھٔٹِتھ، بیٚیہِ تھووُن پننہِ ماجہِ نِش کھٔٹِتھ۔ أمِس تہِ ہیوٚتُن نہٕ ذِمہٕ کینٛہہ۔ مگر ییٚلہِ کینٛہہ وقت ووت، ییٚلہِ پتہ لٔج أہنٛدِس قومس، بیٚیہِ لٔج پتہ أہنٛزِ ماجہِ، یہِ آو رٹنہٕ۔ أمِس آیہِ زنجیٖر کرنہٕ، أمِس آو تیوٗت مار کرنہٕ، أمِس ٲس پنٕنۍ موج تہِ مار کران، أمِس ٲس پنٕنۍ موج تہِ چوب دِوان، أمِس اوس شانن ماز تُلنہٕ یِوان۔ توٚتتھ تام، یوٚتتھ تام حبشہ کُن گۄڈٕنیتھ مسلمان گٔے ہجرت کران۔ ییٚلہِ حبشہ کُن مسلمانو ہجرت کٔر، گۄڈٕنِچ ہجرت، مصعب بن عمیر رضی اللہ تعالیٰ عنہ تہِ گوٚو یِمنٕے سۭتۍ ہجرت کران۔ ییٚلہِ واپس آیہِ ہجرت پٮ۪ٹھ، ییٚلہِ واپس آیہِ، یپٲرۍ اوس جنگِ احد سجومُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ جنگِ احدس منٛزٕے چھُ دفن مصعب بن عمیر۔ ییٚتٮ۪ن امیر حمزہ، امیر حمزہ تہِ چھُ، یِہٕنٛز قبرٕ زٕ چھِ لرِ لوٚر۔ امیر حمزہ رضی اللہ تعالیٰ عنہ، مصعب بن عمیر۔ تتٮ۪ن چھِ 70 کھۄتہٕ زیادٕ صحابہ دفن۔ اور مصعب بن عمیر رضی اللہ تعالیٰ، ییٚلہِ یِم حبشہِ پٮ۪ٹھ واپس آیہِ، ییٚلہِ واپس آیہِ، مصعب بن عمیر رضی اللہ تعالیٰ عنہ چھُ جنگِ احدس منٛز گژھان شہید۔ جوانو یاد تھٲیزیو، جوان کوریو یاد تھٲیزیو۔ مصعب بن عمیر رضی اللہ تعالیٰ عنہ چھُ شہید گژھان جنگِ احدس منٛز۔ وۄنۍ چھُ کفنہٕ خٲطرٕ اکوے ژادرِ ٹُکرٕ لگہٕ ہا ؤنٛدِتھ کائنات کٮ۪ن چشمن ہٕنٛدِس شہجارس محمد رسول اللہ۔ ؤنٛدِتھ لگہٕ ہاس۔ ژادرِ ٹُکرٕ چھُ کفنہٕ خٲطرٕ۔ نبی اکرم صلی اللہ علیہ وسلم فرموو صحابہ کرامن، یہِ ژادرِ ٹُکرٕ ترٲیِو سرِ مبارکٕکۍ سایڈٕ۔ ییٚلہِ سرِ مبارکٕکۍ سایڈٕ ترٲوُکھ تہٕ پایے مبارک چھِ روزان ننگے۔ ییٚلہِ پایے مبارکٕکیو سایڈٕ ترٲوُکھ تہٕ سرِ مبارک چھِ روزان ننگے۔ نبی اکرم صلی اللہ علیہ وسلم فرمووُکھ، ترٲیِو ژادر سرِ مبارکٕکۍ سایڈٕ، کھورن ترٲیِو اذخرِ گاس۔ گاسس أکِس ناو، اتھ ٲسۍ ونان اذخرِ گاس۔ فرمووُکھ، گاسہٕ ترٲیِو کھورن۔ مگر ییٚلہِ اتھ ژادرِ ؤلِتھ یہِ مصعب بن عمیر رضی اللہ تعالیٰ عنہ سٕنٛز یہِ لاش وٕچھ، یہِ جسم وٕچھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، چشمان مبارک گٔے نرم کائنات کِس امامس محمد رسول اللہ۔ دوٚپنکھ، میانیو صحابو، تۄہہِ ما پَے یہِ کُس مصعب بن عمیر؟ تۄہہِ ما پَے یہِ کُس مصعب؟ صحابہ گٔے خاموش۔ دوٚپنکھ، میانیو صحابو، یہِ چھُ سُہ مصعب بن عمیر رضی اللہ تعالیٰ عنہ۔ مکس منٛز اوس نہٕ یِتھۍ پلو زیبِ تن کران کانٛہہ انسان، یِتھۍ پلو اوس نہٕ کٕہٕنۍ لاگان، یُتھ خوٗبصوٗرت لباس اوس نہٕ کٕہٕنۍ لاگان۔ دوٚپنکھ، یہِ گوٚو سُہ مصعب بن عمیر یُس پھیٚکٮ۪ن تام اوس مس تھاوان۔ دوٚپنکھ، یہِ گوٚو سُہ مصعب بن عمیر یُس تیوٗتاہ خوشبوٗ اوس دِوان پانس، ییٚمہِ گلی نیران اوس، ہفتس ٲس سۄ گلی کران محسوٗس۔ یپٲرۍ چھُ درٛامُت مصعب بن عمیر رضی اللہ تعالیٰ عنہ۔ ہفتس اوس گژھان محسوٗس، یپٲرۍ چھُ درٛامُت مصعب بن عمیر رضی اللہ تعالیٰ عنہ۔ مگر میانیو صحابو، میانیو جانہِ سارو، وٕنکٮ۪ن چھِو نا وٕچھان، کفنہٕ خٲطرٕ چھُنہٕ ژادرِ ٹُکرٕ تہِ برابر۔ دوٚپنکھ، تُہۍ چھِو نا وٕچھان میانیو صحابو، اسلام قبوٗل کرنہٕ پتہٕ، ییٚلہِ پتہٕ أمۍ اسلام کوٚر قبوٗل، عیش عشرتٕچ زندگی ترٲوٕن، عیش عشرتٕچ زندگی ترٲوٕن، آرامٕچ زندگی ترٲوٕن، نعمتہٕ واجِنۍ زندگی ترٲوٕن۔ أکِس موقعس پٮ۪ٹھ أمِس وٕچھان، أکِس موقعس پٮ۪ٹھ أمِس وٕچھان، بۄہرِ ٹاٹھیوٗ لباس لٲگِتھ محمد رسول اللہ۔ أکِس موقعس پٮ۪ٹھ وٕچھ رسول اکرم صلی اللہ علیہ وسلم أمِس بۄہرِ ٹاٹھیوٗ لباس۔ یہِ کَمہِ خٲطرٕ؟ دین اسلام خٲطرٕ۔ نبی اکرم صلی اللہ علیہ وسلم ییٚلہِ منظر وٕچھ، اَمہِ ساتہٕ تہِ چھُ چشمانہِ مبارکو اوٚش یِوان محمد رسول اللہ۔ اَمہِ ساتہٕ تہِ چھُ اوٚش یِوان نبی اکرم صلی اللہ علیہ وسلم۔ نعمتہٕ واجِنۍ زندگی اوس گُزاران، سۄ سٲرٕے ترٲو۔ اوٚش کیٛازِ آوُس؟ دوٚپُن، یہِ اوس نعمتہٕ واجِنۍ زندگی گُزاران، عیش واجِنۍ زندگی گُزاران، یہِ اوس خوشبو واجِنۍ زندگی گُزاران، مگر وٕنکٮ۪ن چھُ مصعب بن عمیر رضی اللہ تعالیٰ عنہ بۄہرِ ٹاٹھیوٗ لباس لٲگِتھ وٕچھان محمد رسول اللہ۔ بۄہرِ ٹاٹھیوٗ لباس لوگُن پتہٕ سورُے ترٛووُن، عیش عشرت ترٛووُن، جاہ و حشمت ترٛووُن، دولت ترٛٲوٕن، مگر قبوٗل کوٚرُن جناب محمد رسول اللہ۔ دپان ییٚلہِ سرِ مبارکس منٛز پنُن دستِ مبارک ترٛوو نبی رحمت، یُس سُہ پھیٚکٮ۪ن تام مس تھاوان اوس گۄڈٕنیتھ، تٔتھۍ منٛز ٲس تیٖژاہ گرد سیٚدیمٕژ، تیٖژاہ سٮ۪کھ سیٚدیمٕژ۔ احساس گوٚو احساس تھاوَن وٲلِس پیغمبرس جناب محمد رسول اللہ۔ کۭژاہ گڑد ٲس تتھ میدان جنگِ احد کِس میدانس منٛز أمِس کلس منٛز سیٚدیمٕژ، لڑان لڑان، جہاد کران کران۔ مصعب بن عمیر رضی اللہ، مگر سورُے ترٛووُن، مگر پتہٕ پتہٕ پوٚک جناب محمد رسولس۔ یِمنٕے صحابہ کرامن پتہٕ پتہٕ اوس اَسہِ پکُن، تہٕ مگر یِم صحابہ کرام ترٛٲیِتھ کٕمن پتہٕ پتہٕ گٔے أسۍ پکان؟ وقتہٕ کٮ۪ن ہیٖروَن، وقتہٕ کٮ۪ن ہیٖروینن، وقتہٕ کٮ۪ن شرابٮ۪ن، وقتہٕ کٮ۪ن زارٮ۪ن، وقتہٕ کٮ۪ن گۄساین، وقتہٕ کٮ۪ن پیٖرن، وقتہٕ کٮ۪ن سوٗد خارن، یِمنٕے پتہٕ پتہٕ گٔے أسۍ پنُن پان پیش دِوان کٔرِتھ۔ یِمو منٛز یی نہٕ کٕہٕنۍ تتہِ بکار۔ تتہِ یِن بکار اگر أسۍ صحابن ہٕنٛز زندگی پتہٕ پتہٕ پکو۔ یہِ چھُ سۄ تعلیٖم یُس ترٛٲیِتھ گوٚو محمد رسول اللہ۔ اگر أسۍ اتھ زندگی پتہٕ پتہٕ پکو، اسہِ دی کامیٲبی پروردگار، اسہِ دی کامرٲنی پروردگار۔ اللہ تعالیٰ ہس منٛگو رۄب دِیِن وننہٕ بوزنہٕ پتہٕ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.